السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز گٔے أسۍ وارِ منٛز، اَتہِ اوس یِمَن رازما اوس ژوٗر کَرُن۔ گۄڈٕنیتھٕے آسہٕ اَسہِ اَجہِ رازما ترٛایمَژٕ تہٕ تِم گٔے، روٗد پیوٚو واریاہ زیادٕ تہٕ تِم گٔے خراب۔ تَمہِ پَتہٕ ترٛایہِ اَسہِ یِم بدل رازما تہٕ یِم چھِ تھوڑا لٔجمٕژ بَجہِ گژھنہِ۔ تہٕ یِمَن مٔمی دوٚپ، یِمَن کَڑو یہِ گاسہٕ نٮ۪بَر، تھوڑا چھُ یِمَن گاسہٕ آمُت تہٕ یہِ کَڑوکھ نٮ۪بَر تہٕ بیٚیہِ کَروکھ ژوٗر، أتھۍ گژھن یِم اَصٕل۔ تہٕ تَمہِ پَتہٕ آے أسۍ وارِ منٛز تہٕ کوٚڑ اَسہِ ییٚتہِ یہِ دانہِ وَل، یہِ تہِ اوس کَڑُن تہٕ یہِ اوس اَسہِ تاپَس ترٛاوُن أڑہَنہ۔ یَتھ چھِ واریاہ اَصٕل مَزٕ گژھان اَمہِ سۭتۍ سِنِس، اگر یہِ أسۍ دانہِ وَل ہۄکھناوو، یہِ نیٖج دانہِ وَل یُس چھُ، یہِ اگر أسۍ ہۄکھناوو اَصٕل پٲٹھۍ تہٕ تَمہِ پَتہٕ تھاوو أسۍ یہِ کُنہِ بانَس منٛز اَصٕل پٲٹھۍ ایَر ٹایِٹ کَنٹینَرَس منٛز۔ تہٕ تَمہِ پَتہٕ اگر یہِ سِنِس یی ترٛاونہٕ، اَمہِ سۭتۍ چھِ واریاہ اَصٕل سِنِس مُشُک تہِ گژھان تہٕ بیٚیہِ چھِ واریاہ اَصٕل ٹیسٹ تہِ گژھان۔ تہٕ وۄنۍ کٔڑ اَسہِ یَپٲرۍ یہِ نٮ۪بَر تہٕ أڑہَنہ کَرو أسۍ یہِ، ترٛاوون أسۍ یہِ تاپَس۔ تہٕ تَمہِ پَتہٕ چھِ اَسہِ بیٚکِس ہَنَس بَناوٕنۍ اَسہِ چَٹنی۔ تہٕ ویٖڈیو وٕچھزیو تُہۍ اٮ۪نٛڈَس تامَتھ تہٕ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرایب تہِ ضروٗر۔ وۄنۍ چھٔج اَسہِ یہِ سٲرٕے تہٕ ترٛاوو أسۍ کُنہِ صاف بانَس پٮ۪ٹھ یہِ تاپَس نیٚبرٕ کَنۍ۔ تہٕ تَمہِ پَتہٕ بَناوو أسۍ چَٹنی۔ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تامَتھ ضروٗر، بیٚیہِ کٔرۍزیو ویٖڈیو لایِک تہِ۔ تہٕ وۄنۍ آیہِ أسۍ بیٚیہِ وارِ منٛز تہٕ کَڑٕ بیٚیہِ فٔدنہٕ۔ اَمہِ سۭتۍ چھِ واریاہ اَصٕل چَٹنی بَنان۔ یہِ چھِ واریاہ اَصٕل صحت خٲطرٕ آسان۔ دانہِ وَل تہِ چھِ واریاہ اَصٕل آسان صحت خٲطرٕ تہٕ یہِ فٔدنہٕ تہِ چھِ آسان واریاہ اَصٕل صحت خٲطرٕ۔ تہٕ یہِ چَٹنی گژھِ کھیٚنۍ۔ تہٕ وۄنۍ أنۍ اَسہِ یَپٲرۍ یہِ نیٖم، اَتھ منٛز چھِ واریاہ اَصٕل چَٹنی گژھان۔ أسۍ ہٮ۪کو یہِ مِکسرَس منٛز تہِ بَنٲیِتھ، لیکِن تَتھ منٛز چھُنہٕ تیوٗتاہ اَصٕل ٹیسٹ گژھان کِہیٖنۍ، یوٗتاہ یَتھ منٛز چھُ گژھان۔ تہٕ گۄڈٕنیتھٕے دَگو أسۍ یِم مُجہِ، کیٛازِکہِ یِمَن چھُ واریاہ آب نیران، تہٕ یِم چھِ پٮ۪وان تَوَے گۄڈٕنیتھٕے دَگٕنۍ، تہٕ تَمہِ پَتہٕ چھِ پٮ۪وان یِمَن یہِ سورُے آب کَڑُن نٮ۪بَر، یِم گژھن وارٕ خۄشٕک گژھٕنۍ، نَتہٕ چھُنہٕ اَتھ چَٹنی مَزٕ گژھان کِہیٖنۍ تہِ نہٕ۔ یِم دَجہِ اَسہِ سارے تہٕ وۄنۍ کَڑوکھ أسۍ یِم نٮ۪بَر تہٕ کَڑوکھ یہِ سورُے آب، کَروکھ خۄشٕک۔ تَمہِ پَتہٕ ترٛوو اَسہِ اَتھ منٛز یہِ دانہِ وَل تہٕ فٔدنہٕ اِکَٹھے تہٕ دَگوکھ یہِ تہِ اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ مُجہِ کۭژاہ اَصٕل پٲٹھۍ خۄشٕک چھِ گٔمژٕ۔ یہِ تہِ دَگون أسۍ اَصٕل پٲٹھۍ، میش گژھِ یہِ اَصٕل پٲٹھۍ گژھُن۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یِم نیٖلۍ مَرژٕوانٛگَن۔ وۄزٕلۍ مَرژٕوانٛگَن چھِ اَسہِ اَتھ منٛز ایڈ کَرٕنۍ کِہیٖنۍ تہِ نہٕ، أسۍ ترٛاوو اَتھ منٛز نیٖلۍ مَرژٕوانٛگنٕے۔ یِم تہِ کَروکھ أسۍ اَصٕل پٲٹھۍ میش۔ یِم سٲری چیٖز أسۍ اَصٕل پٲٹھۍ دَگنہٕ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یِم مُجہِ، دَگوکھ أسۍ یِم سٲری أکسٕے یَتھ منٛز، کَروکھ أسۍ یِم مِکس۔ یِم سٲری چیٖز مِکس کرنہٕ پَتہٕ کٔڑۍ اَسہِ یِم أکِس بانَس منٛز نٮ۪بَر۔ اگر نہٕ تۄہہِ زامُت دۄد ایویلیبٕل چھُو کِہیٖنۍ، تُہۍ ہیٚکِو سُہ اَمہِ وَرٲے تہِ یہِ چَٹنی کھٮ۪تھ۔ تہٕ نوٗن کوٚر اَسہِ اَتھ منٛز ٹیسٹ ایکارڈِنٛگ ایڈ۔ تہٕ اَسہِ ترٛوو 1 چمچہٕ اَتھ منٛز نوٗن، بیٚیہِ ترٛوو اَسہِ اَتھ منٛز زامُت دۄد 1 گِلاس۔ اگر نہٕ تۄہہِ زامُت دۄد چھُو پَسنٛد کران چَٹنی سۭتۍ کھیوٚن کِہیٖنۍ تہِ نہٕ، تُہۍ ہیٚکِو یہِ چَٹنی یِتھَے کَنۍ تہِ کھٮ۪تھ۔ اَتھ چھِ یِتھَے کَنۍ تہِ واریاہ اَصٕل ٹیسٹ گژھان، لیکِن زامُت دۄد ترٛاونہٕ سۭتۍ چھِ اَتھ واریاہ اَصٕل مَزٕ گژھان۔ اُمید چھِ کران کہِ تۄہہِ آسہِ یہِ ریسِپی پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرایب تہِ ضروٗر۔ اللہ حافظ۔